ओम नमो नारायणाय। गीता माता की जय। श्रीमद् भगवत गीता जी यस अक अनमोल त अनुपम उपहार छ सारने हिंद खतर तमिक श्रवण करन करन और इस रात शेम अद्या पूरन आज कृष्ण कृपाई सत नारायण सिंह कृपाई सत गुरु कृपाई सत सतमे अध्याय मज प्रवेश कर। सतमे अध्याय हिंज भूमिका मज गो आज श्लोक परव पगह तमुक। आज वुचो कि सतमे अध्याय हुंद क्या सार छु अथ मज क्या छु वह भगवान यछन वन। यह छु श्रीमद् भगवत गीता जी अख यथ मजन श्लोक परनस सत तथ पे अमल करने खतर छु गसन तैयार। यूत ज्ञान यूत सतत श्लोक तथ महायुद्धस मज भीषण भयंकर युद्ध कुरुक्षेत्रस मज तथ मैदानस मज यतनस युद्ध ओस नरसंहार ओस गसन वोल और ततनस ज्ञान वर्षा करें। यह पन्ने जाय अख गोडनेथी अख विलक्षण कथक। भगवान यसन कि विपत्ति ऐसिन किस परिस्थिति ऐसिन तम साथ गछ रोजुन संभाव तम साथ गछन भगवान मशरावन कहीं। वास्तवस मज क्या छु आज गसो भूमिका मगर यह महत्वपूर्ण यथ मज तुंद बराबर ध्यान थो। वास्तवस मज क्या छु संसार यह कौरवन तो पांडवन हुंद युद्ध। अकि तरफ दैवी संपदा बे तरफ आसुरी संपदा। अकि तरफ दैवी संपदा बे तरफ आसुरी संपदा। अकि तरफ छु आत्मा यछन कि पन स्वाभाविक आजादी प्राप्त करे क्या यह बंद पिंजरस मज। प्रकृति हिंदिस बंधनस मन बंद गोमुत यह प्राणी छु आजाद यसन गसन स्वतंत्र यसन फेर। मगर दोयमि तरफ प्रकृति हिंज कठिनाई मुश्किलात परिस्थिति अमिस ब्रोट कुन यवन यह हेकन तिमन मुकाबले करित कहीं। आत्मच आजादी तो प्रकृति हज रुकावट यह गि वार ध्यान थो क्या असली वुनकन गसन। यह भगवत गीता कम खतर वन भगवान। आत्मा यसन आजाद गसन
یژھان ام پریشانی تل مکلن یژھان سوتنتر روزن جھنجٹ بغیر اس گوٚژھ نہٕ کانٛہہ ویاکُلتا روزن مگر پرکرتی ہنز رکاوٹ بتھ یمن رکاوٹن پرکرتی ہنزن تو ات آتما سنگرش یس کہ مے گوٚژھ تار لگن یتھ بوساگرس پرکرتی ہنز رکاوٹ چھس اور یوان یمن دونونی پان ؤنۍ سنگرش لگاتار جاری یود یمن پان ؤنۍ جاری ات کن کورون تو پانڈون ہند یود پرکرتی ہند سورگ لوب تمیک لالچ تمکہ پربھاو ست تم پنکتی مز ساری رکاوٹ امس اور یہ جیواتما روپی ارجن موہس مز پیوان وشس مز گژھان دین اوستھا مز پن ہتھیار ژھنان پتھر ترٲوِتھ اور بھگوان کرشنس آتما ست گرو سندس ویشس مز بروٹ کن یوان گل گنڈت اور تمس منگان کہ مے کر سا مارگ درشن مے کر مارگ درشن گو یسن لوک یسن کان دپو کان یسن پرت کان یسن مے گوٚژھ کلیان گژھن مے گوٚژھ یہ مکلن یہ جھنجٹ مگر یم پرکرتی ہنز یم رکاوٹ بتھ یمن سامنے کرن یہ گژھان اسمرتھ امس چھن سامرتھ روزان کہین یہ بھگوان شرن گژھان آتما یسن آزاد گژھن پرکرتی تہ پن کام کرن دونونی خاطر یس زن کان منزج وتھ نیرِ ون دونونی ہند خاطر یس کان اخ سادن نیرِ یم سۭتۍ زن آتما تہ سوتنتر گژھِ اور پرکرتی تہ کانٛہہ کھیوب یی نہٕ سۄ تہِ کرِ پنٕنۍ کٲم اتھ ونان دونونی ہندس ادیش پراپتی ہند بھگوت گیتا ہند درشن ست پراپت گژھان یہ اصلی بھگوت گیتا ہنز گیانچ اتی شری پراکاشٹھا اس لیے یہ دھرم ادویت سارو دھرم یم سات یہ یُد گو شروع تم ساتن گئی وید ویاس جی بھگوان ہستنا پور ووت دھاتراشٹرس نش سمکھو تمس ونن دپنس اگر تھی یسن چھو یم یُدک حال وچھن بہ دمہو تیلہِ دِوِ نیتر تُہۍ ہیٚکِو سورُے حال وٕچھِتھ یہ مہابھارت یُدک سورُے دھاتراشٹرن وونُس کہ نہ بہ ہیٚکہٕ نہٕ یہ وناشکاری حال وٕچھِتھ یمو أچھو کینٛہہ یہ کر میٲنِس ہردیس ودیرن وۄنۍ گوٚو مےٚ چھِ اِچھا کہ بہٕ تہِ بوزہا یہ کیاہ گوٚو تتہِ تہٕ کیاہ نہٕ گوٚو تتہِ تتھ پٮ۪ٹھ چھُ پتہٕ مہرشی وید ویاس جی برہم رشی ٲسۍ تِم تتودرشی ٲسۍ تِم سنجے اوس دھاتراشٹر سُنٛد منتری تٔمِس دِتۍ تِم دِوِ نیتر یتھ زن أسۍ دِوِ درشٹی ونان چھِ بھگوان سٕنٛز وید ویاس جی اوس تیوٗتاہ وید ویاس جی اوس بھگوان سُنٛد کلا انش اوتار تٔمِس دِتِن تِم دِوِ نیتر سۄ دِوِ درشٹی دِژٕن تٔمِس ییٚمہِ سۭتۍ سُہ سورُے حال ہیٚکہِ ہے وٕچھِتھ سُہ سیٖدُک تِمن اوس یُس اکھ الوکِتا اکھ یُس کہِ تِم دِوِ نیتر ٲسۍ ژۄنوَیو طرفو ہٮ۪کان وٕچھِتھ
نت برونٹ کن یوت اگر وچھان ہیکو بروٹھم دृشیہ وچھت مگر یہ دچھن تہ بوزن کھوور تہ پت کن تہ کیا گو تو برونٹ کن تہ کیا گو اکی سات انہ گوٹ ٲسِن گاش ٲسِن رات ٲسِن دۄہ ٲسِن کانٛہہ انتر اوس نہٕ اتھ منٛز یِم ٲسۍ تِتھۍ دیوِ نیتر پرٛٮ۪تھ جایہِ ہیٚکہِ ہے وٕچھِتھ اور تمی مہرشی وید ویاس جین کوٚر ورنن یہِ أمِس ووٚنُن سنجیَس دوٚپنس ژےٚ نسا چھُے کُنہِ استر شسترُک بایہِ تہِ ییٖژاہ یتھ منٛز یوٚد گژھِ مار گژھِ اورٕ یورٕ مگر ژےٚ چھی نہٕ کانٛہہ پرواے سُہ وردان تہِ دِتُن أمِس اسی لیے اوس سنجے بڑٕ باگیوان اکھ أمۍ سُنٛد منتری ییٚمۍ زن یہِ یُدُک حال تہٕ وٕچھُن مگر بھگوان کرشن تہٕ ارجُن سُنٛد سمواد یتھ یُس اصلی اوس گیان اتھ منٛز پوٗرٕ روٗپ سان وٕچھ تہِ تٔمۍ تہٕ بوٗز تہِ تٔمۍ اسی لیے چھُ سُے سنجے پتہٕ ونان دپان چھُ مہرشی وید ویاس جی نہِ کرپایہِ سۭتۍ مےٚ ہسا کوٚر ییٚمہِ مہان گُپت رہسیُک ساکشات بھگوان کرشن سٕنزِ مۄکھارِ منٛز بوٗزنہٕ یہِ سورُے بیٚیہِ تہِ چھُ سُہ ونان کہِ مےٚ ہسا وٕچھ بھگوان سُنٛد سُہ وِراٹ سوروٗپ تہِ سہل کتھ چھنہٕ خالٕے کانٛہہ چھُ ہٮ۪کان وٕچھِتھ یہِ اوس مہاتما ارجُن یا سنجین چھُ وٕچھمُت یا بیٚیہِ تہِ کٲنٛسہِ کٲنٛسہِ آسہِ وٕچھمُت بہٕ ہسا چھُس تٔتھۍ یاد کران تتھ وشو روٗپس بھگوان سٕنٛدِس تس وِراٹ سوروٗپس مےٚ ہسا چھِ رینگٹے کھڑا گژھان بہٕ ہسا چھُ اوٚش وسان أچھو کِنۍ مےٚ ہسا چھُ تھر تھر اژان سُہ بھگوان سُنٛد سوروٗپ وٕچھِتھ کیاہ اوس سورُے برہمانڈ اوس تٔمسٕے منٛز اسی لیے ہسا چھُ یہِ أچھو وٕچھمُت تہِ تہٕ کنو بوٗزمُت تہِ اُپدیش اتھ منٛز چھنہٕ رٔتی بر گُنجٲیش کِہیٖنۍ سندہٕچ اور یہ حال چھُ مہابھارت کِس بھیشم پروس منٛز لیٖکھِتھ اس لیے چھُ بھگوان گیتا جی ہُنٛد یُس 700 شلوکن ہُنٛد یہِ گیان امیُک وۄپدیش سارنٕے دِوان کہِ یہِ گوٚژھ سارنٕے میلُن یہِ امرت شریمت بھگوت گیتا جی ہُنٛد گیان چھُ اکھ یُتھ اکھ امرت بٔرِتھ اکھ سروور اکھ یتھ منٛز زن جیون اپیوگی سمپوٗرن سمسیاین ہُنٛد سمادھان چھُ پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن ارتھ میلان اتھ منٛز یُس ویکتی پرٛٮ۪تھ دۄہ بھگوت گیتا جی ہُنٛد سودھیاے کرِ تٔمِس چھُ پرٛٮ۪تھ دۄہ نٔوۍ نٔوۍ بھید کھُلان نوٚو نوٚو اُمنگ نوٚو شِکشا میلان نوٚو اُپدیش پراپت گژھان اور بھگوت بھکتی بڑھان اور یہ چھُ تیوٗتاہ یہِ بھگوت گیتا جی ہُنٛد درشن فلاسفی ونہوس یوٗتاہ گہن تہٕ گمبھیٖر یتھ زن پوٗرٕ روٗپ سان سمجھنہٕ خٲطرٕ دٮ۪ماغ یعنی سانکھیہ بیٚیہِ گوٚو یوگ یعنی عمل دۄنوٕنی ہٕنٛز ضروٗرت چھِ یہِ گژھِ تھاوُن یاد دٮ۪ماغٕچ تہِ چھِ ضروٗرت تہٕ عمل تہِ چھِ ضروٗرت گۄڈٕنیتھ چھُ یہِ سمجھُن صحیح اس لیے چھُ یہِ بھگوت گیتا جی ہُنٛد گیان سمپوٗرن ویدن ہُنٛد سار أتھۍ بھگوت گیانس منٛز چھُ 7مہِ
ادھیائی مز پرویش کرنے برونٹ یت بھومکائے مز ونکینسن یت مز بھگوان ونان کہ یت بھگوت گیتا ہند 18 ادھیائی یت 18 ادھیاین مز اگر کرم یوگ بھکتی یوگ جان یوگ کہ کرم ست 6 ادھیاین ہند شٹک مانو 6 ادھیائی اخ حصہ 6 ادھیائی بیاکھ حصہ 6 ادھیائی بیاکھ حصہ گئی یمے 18 پرنتو امیک ابھپراے چھن یہ کہ ات شٹکس من کیول اکوئی یوگک ورنن گو دویمچ گئی نہ چرچا بلکہ ات شٹکس من یم یوگچ پرزنتائی ہند ورنن آو کرن تمی انسار چھ تت ناو تہ آمت تھون یتھ کن زن گۄڈنِچ شٹک گئی 6 ادھیائی پرِ اسہِ راتھ تام یہ گو گۄڈنیُک شٹک پتہ پرو أسۍ 7مہِ پٮ۪ٹھ 12مِس تام یہ گو دویِم شٹک 13مِس پٮ۪ٹھ 18مِس تام گو بیاکھ شٹک گو 3 شٹکن ہٕنٛز چھُ یہ بھگوت گیتا 6 ادھیائی گۄڈنیُک شٹک یُس چھُ گۄڈنیُک 6 ادھیائی یم چھِ تمن منٛز چھُ پرتھم ادھیائی پرستاونا روپس منٛز تمن منٛز چھُنہٕ کُنہِ منٛز تہِ یوگُک وشے آمُت وننہٕ یِتھے کٔنۍ دویمہِ ادھیائی منٛز 1ہمہِ پٮ۪ٹھ 30مِس شلوکس تام سانکھیہ یوگ یعنی جان یوگُک وشے آمُت ورنن کرنہٕ تمہِ پتہٕ چھُ 29مہِ شلوکہٕ پٮ۪ٹھ برونٹھ کن 3مہِ ادھیائی کس انتس تام کرم یوگُک وستار سان ورنن آمت کرنہٕ 4مہِ تہٕ 5مہِ ادھیائی منٛز چھُ کرم یوگ تہٕ گیان یوگُک رلہٕ ملہٕ ورنن تہٕ 6یم ادھیائی یس راتھٕے گئی سمپورن تتھ 6مہِ ادھیائی منٛز چھُ پردھان روپ سان دھیان یوگُک ورنن بار بار پور بھگوان سند اس اپدیش کہ دھیان کت کن گژھِ کرُن اور دھیان ہسا چھُ ساروی کھۄتہٕ شریشٹ سۭتی چھُ پرسنگ انسار کرم یوگُک تہِ ورنن اتھ منٛز یِتھ کٔنۍ اگر یتھ شٹکس منٛز یِتھ کٔنۍ اتھ شٹکس منٛز یمن 6 ادھیاین منٛز یمن 6 ادھیاین ہندس شٹکس منٛز اتھ منٛز پرسنگُک کُنہِ جایہِ دویمِک وشے چرچا آسنس پٮ۪ٹھ تہِ سارنٕے ادھیاین منٛز پردھانتاے سان بھکتی یوگُک وشیش ورنن اسی لیے چھِ یتھ شٹکس بھکتی پردھان ماننہٕ یِوان یعنی گۄڈنِچہِ 6 ادھیائی یہ چھُ بھکتی پردھان ماننہٕ یِوان توے انتم شٹک چھُ پتہٕ یہ گو 7مہِ ادھیائی پٮ۪ٹھ 12مہِ ادھیائی تام دویِم شٹک یہ چھُ بھکتی پردھان یِوان ماننہٕ 3یم چھُ پتہٕ انتم شٹک 14مہِ ادھیائی پٮ۪ٹھ 14مہِ ادھیائی منٛز چھُ سپشٹ گیان یوگُک پرکرن 15ہمہِ منٛز چھُ بھکتی یوگُک ورنن 16ہمہِ منٛز چھُ دیوی تہٕ آسُری سمپتی ہٕنٛز ویاکھیا 17ہمِس شلوکس منٛز یِم چھِ شلوک شردا آہار تہٕ یجہِ دان تپ آدیُک نروپن اور 18ویں تہٕ 18ہمہِ ادھیائی منٛز چھُ گیتاے ہُنٛد اپسمہار پتہٕ تتھ منٛز کرم بھکتی تہٕ گیان یمن 93 یوگن ہُنٛد ورنن آمُت کرنہٕ تہٕ انتس منٛز چھُ شرناگتی پردھان بھکتی یوگس منٛز بھکتی یوگ اپدیش آمُت وننہٕ یوٗتاہ آسنس پٮ۪ٹھ چھِ یہِ کتھ مانٕنۍ ضروٗری کہ گیان یوگُک یوٗتاہ ورنن یتھ انتم شٹکس منٛز کرنہٕ آمُت چھُ تیوٗتاہ چھُنہٕ گۄڈنیتھ آمُت کینٛہہ کرنہٕ اسی لیے چھِ اتھ ونان گیان یوگ پردھان
परमात्मा सुंद निर्गुण निराकार तत्वक प्रभाव तो महत्तन्य भगवान सुंद महत्तन्य रहस्य सहित पूर्ण रूपस में जाननुक नाव गो ज्ञान यानी भगवान सुंद तत्व रहस्य महिमा तम सुंद और तम सुंद निराकार साकार रूप सोरे ये जाननुक अत पूर्ण जान गसन वन ज्ञान तक तो सगुण निराकार साकार तत्व तमिच लीला रहस्य महत्व गुण प्रभाव यम पूर्ण जाननुक नाव छु विज्ञान इसलिए छु ज्ञान तो विज्ञान सहित भगवान सुंद स्वरूप जानन समग्र भगवानस जानन यह यम श्लोक यम अध्याय शुरुआत मतलब कि सारी ज्ञान तो विज्ञान सहित भगवान सुन पूर्ण जान पहचान करें गो समग्र भगवान जानन यत अध्याय मज यह समग्र भगवान सुन स्वरूप तमिस जानन वाल अधिकारी तिहुंद वर्णन आमुत करने इसलिए अथ अध्याय नाव ज्ञान विज्ञान योग आमुत थवन ज्ञान विज्ञान योग यथ मजन ज्ञान तो विज्ञान दोनों संपूर्ण भगवान सुन जान पहचान आसी यथ अध्याय मज 30 श्लोक 7वें अध्याय मज और 6वें अध्याय किस अंतिम श्लोकस मज वोन भगवानन कि तम सातन अर्जुनस कुन अंतरात्मा लगाव मे मज पन अंतरात्मा लगाव मे मज यु श्रद्धा तो प्रेम सान मे मज लगाव मन मे बजे मे पूजा करी मेन अनिन भक्ति करी सह हसा छु हर प्रकार योगियन मज उत्तम योगी और सह तमिस मे सठा टोट सह वक्त सह योगी बहुस पान तम सद खतर प्रेम खतर पान व्याकुल गसान तूता प्रेम मे तम सुंद आसान परंतु भगवान सुंद स्वरूप गुण तो प्रभाव मनुष्य युतान जान तोतान तम सद जरिए अंतर आत्मास मज निरंतर बजन गसन कठिन तुथ नफर तुथ प्राणी यमिस न भगवान कुन आसी की तमिस दपो पर सा यह पाठ पर सा यह चीज पर सा यह कर सा यह सह मानी न लिहाजा युतान तमिस गोड़ समझावो तमिस वनो कि भगवान सुंद स्वरूप क्या छु भगवान सिंद गुण क्या छु भगवान सुंद प्रभाव क्या छु सह हसा छु महान तम सिंदी सहित हसा छु यह सृष्टि पकन तम सिंदी सहित हसा छु यह संसार पकन तम सिंदी सहित हसा छु सति तो बति दरित ये तमिस ये दिलस मज पूरे मनस मज बेहिए कि न भगवान सर्वोपरि तो तम सात पत सह ध्यान भजन हेकन करित तम सात पत सह हेकन कह करित नत कठिन इथे कह वनो कंस कि परसा शुरिस वनो शुरिस अगर न गोडनथ गोड़ वनवे भगवान कुछ दप यह कुछ मे ते मगर तमिस युतान तमिस वार वार वनो यह हसा भगवान सुंद विग्रह यसन यह हसा सरसी पे यह हसा चे बुद्धि दिवन विद्याय मज तह चे मज तह मे मज तह प्रथ कंस मज तह प्रथ कुन जाय व्यापक और अम सदी सहित हवा चलन धरती अम सदी सहित पहाड़ अम सदी सहित दरियाव अम सदी सहित सोरी प्रकृति अधीन अम सम सदी संतान लिहाजा अमिस हसा गि सुबन शामन दोहय
پرن پیون جھکن سر جھکاون پنن امس گژھِ پوٗزا کرٕنۍ أمۍ سٕنٛز اور أمِس گژھِ نمر باو سان ونمر باو سان شرن گژھٕنۍ اور یہ ہسا کرِ کلیان یہ ہسا چھُ بھگوان پٮ۪ٹھ سرووپری أمِس چھِ ونان سچدانند برہم اوناشی أمِس چھُنہٕ ناش گژھان أمِس چھُنہٕ مرتیو گژھان أمِس چھُنہٕ کھیہِ گژھان یہِ چھُ پرٛٮ۪تھ وقتہٕ سرو ویاپک ییٚلہِ یہِ بچہِ سمجھاوہون أسۍ یہِ بیٚہہِ دوٚیمہِ دۄہ پانے 2 منٹن 3 منٹن کینٛژھا یہِ تہِ وٕچھِ بھگوانس نِش جاے کرِ أمِس تہِ گژھِ سنسکار جاگرت أنٛدرٕ ییٚلہِ یہِ بیٖج سنسکارُک أمِس أنٛدرٕ پیٚیہِ پتہٕ چھُس تتھ انکُر تہِ نیران قۄدرتی ییٚلہِ زٔمیٖنہِ منٛز بیل پھوٚل ووو پتہٕ نیری تتھ انکُر 2 دۄہ 4 دۄہ 8 دۄہ کینٛہہ نتہٕ کینٛہہ نیرِ اتھ تہِ نیرِ انکُر ییٚلہِ اتھ انکُر نیرِ أنٛدرٕ ییٚلہِ یہِ بیٖج یُس زن چھُ بیلہِ پھوٚل ییٚلہِ یہِ أنٛدرٕ تراونہٕ ییہِ اتھ تہِ نیرِ انکُر اور یہِ ونہِ پانے پتہٕ پننہِ ماجہِ مٲلِس کٲنٛسہِ دپٮ۪س پکھ سا ہُتنس کرو بھگوان سٕنٛز پوٗجا أسۍ کرو آرتی کرو یِم چھا أسۍ دِوان یِم سنسکار شُرۍ لہذا یہ گیتا جی ہیٚچھناوان تۄہہِ کیٛاہ چھُ کرُن لہذا چھُ یتھ 7مہِ ادھیاے ہُنٛد یہِ سارے ییٚتنس أسۍ بھوٗمِکایہِ منٛز پران وٕنکیٚن أسۍ کہِ یوٚتانۍ نہٕ بھگوان سُنٛد تٔمِس پتہ لگہِ تٔمۍ سٕنٛدۍ گُن پرباو سامرتھی کیٛاہ چھُ تیٚلہِ توٚتانۍ چھُنہٕ یہِ دھیان بجنس مُمکِن کٹھِن چھُ توے چھُ وید ویاس جی بھگوانن بھاگوت مہاپُرانس منٛز گۄڈٕنیتھ أمِس بھگوانس ووٚنمُت سچدانند روپاය وشووتپتیادی ہیتوے تاپترैو وناشاय شری کرشناय ویم نمః شری کرشناय ویم نمః شری کرشناय ویم نمః تٔمۍ دیُت بھگوانس ناو سچدانند روٗپ ناو کیٛاہ پتہ چھُ کیٛاہ چھُ بھگوانس ناو مگر تٔمۍ ووٚنُس سُہ چھُکھ ستہِ سوروٗپ چِدانند آنندُک سوروٗپ آنندٕے چھُ بھگوان تین تاپن ہُنٛد ناش کرن وول چھُ سامرتھی ہووُن أمۍ سُنٛد گۄڈٕنیتھ دِتُن پرچے أمۍ سُنٛد یہِ کُس چھُ پتہٕ دِتُن سامرتھی أمۍ سُنٛد یہِ کیٛاہ چھُ ہٮ۪کان کٔرِتھ یہِ چھُ 3 تاپن ناش ہٮ۪کان کٔرِتھ بیٚیہِ کیٛاہ چھُ بیٚیہِ چھُ وشوٕچ اُتپتی کران پالنا کران سمہار تہِ کران یوٗتاہ سامرتھ چھُ أمِس منٛز یِہے کتھ اگر أسۍ أکِس شُرِس ونو یہِ حظ چھُ یوٗتاہ سامرتھوان بھگوان تٔمِس تہِ لگہِ بھگوان سٕنٛز مہتو پتہ ییٚلہِ تٔمِس مہتو پتہ لگہِ کہِ بھگوان کوتاہ چھُ تھوٚد بھگوان کوتاہ چھُ سرووپری تہٕ سُہ تہِ کرِ بھگوان پتہٕ نارایَن نارایَن پرہلاد جی مہاراجن دیتہِ بالک یِم نہٕ بھگوان زانہٕنٕے تِمن اوس ہرنیا کشپ صرف تٔمۍ ہیٚچھنٲو تِم وارٕ وارٕ نارایَن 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 پرُن اکہِ لٹہِ ٲس گرٛز پتہٕ گٔمٕژ تتہِ تِمن دیتہِ بالکن ہٕنٛز نارایَن نارایَن سُے اوس لاسٹ تتھ پٮ۪ٹھ أنۍ پتہٕ رٔٹِتھ پرہلاد جی تٔمۍ دوٚپنس آز دِمے ژےٚ بہٕ مرتیو دنڈ دوٚپُن سٲری دیتہِ بالک کٔرِم پانس ہِوی اور بھگوان ناوس منٛز گٔژھِتھ پتہٕ پانس ہیوٗ بیٛاکھ کرُن یہِ چھِ بٔڑ کتھ مول موج کیٛاہ چھُ کران وٕنکیٚن کِہیٖنۍ چھُنہٕ کران کٕہٕنۍ چھُنہٕ سنسکار دِوان امیُک جواب چھُو ضروٗر دیُن بھگوانس نِش رٔنی چھِو تُہۍ امیِکۍ یِتُے یوت چھنہٕ بٔڑ کتھ کہِ اہیٚکۍ ودیا دِژوٕ تۄہہِ یِمن شُرٮ۪ن سنسارِک ودیا
بڑ کت سا پارمارتھک ودیا تہ دن بھگوان سویم یتی سوری زانون سارے کلائن ہند سوری تم پتہ گو سہ ساندیپنی منی سندس آشرمس من اجین گرو ودیا پرنے خاطر پاٹھشالہ یہ کیا یہ صرف کہ نہ تہ تہ تی کر سارے تی کر یت ودیا ست سو ودیا تہ پرن پارمارتھک ودیا تہ کمس شرس ونکین پارمارتھک ودیا پتہ لہذا ات لیولہ من گرے مت واریاہ مگر شریمد بھگوت گیتا جی ضرور پرن آج یہ پرن کرن تھی تہ پرن گھر شرس تہ وون بے سا بوز یہ شلوکان وچ کیا ات مز بھگوان ون پتہ ون سہ یہ کیا دلیل یہ کم خاطر تہ وونس پتہ یہ ہسا یت کن دلیل یت کن پانڈون تہ کورون یود ارجن ن مانن کرن دپن مے ہسا چھ یم پننی ساری بہ مارکھ نہ یم تتھ پہ پیو گیان بھگوانس ون یوتہ لہذا یوتان نہ بھگوان سند گن زانو پربھاو زانو سامرتھ زانو توتان چھ ممکن برونٹ پکنکے ات سادھنا یہ ونان اتت بھگوان یہ ستمہ ادیائے ست جوڑ دنک ونکس چلان بھومکا اس کت کن پرو ستم ادیاء تت من کیا پرن اس لیے یم سات بھگوان پن گن تو پربھاو سہت سمگر سوروپک یا ووھ پرکار ست الگ الگ پرکار یکت بھکتی یوگک ورنن کرنے خاطر ستمہ ادیائے ہند آرمب کرن بھگوان بھگوان ونکین کرن پرشن ارجن کی پتمن ادیاء من پور اس کہ مہاتما ارجن پرشن کرن بھگوان جواب دیوان اور یلی بھگوانس پتہ لج کہ نہ ارجن وین پور اخ دڑ تتپرتا سان بہت یہ وین بھگوان یورے برساون پن کرپا ساری امس پہ ون پرسن ارجن یہ یورے ونان دپان بھگوان سن پربھاو سہت سمگر روپ زاننے خاطر جان تو وجان سہت سجان یم ستھ تار اور یت کن بھگوان بخت سن وشیش پرسنگ ون کہ ات من ہسا یم ستن زن ساودھان روزن ساودھانی مز روزن ستن سمگر روپک ورنن کرنے خاطر سمگر روپک یعنی بھگوان سند سمگر روپک ورنن بوزن خاطر ارجنس کرن آگیا کہ ث روز ساودھان بہ ون ے پن سمگر روپ کیا میون تو گۄڈنِکِس تو دویمس مز وشیش ونان پتہ برونٹ کن تہ پکان اتھے یہ آز بھومکائے من کھلی شلوک پور کی شلوک پرو پگہ ونکین دمو ورام پتہ کرو پگہ ستمہ ادیائے ہند گۄڈنیُک شلوک شروع یتھ من زن بھگوان پانے کرپا برساون پانے شروع کرن ستم ادیاء گۄڈنیُک شلوک کہ ژٕ کیاہ چھُے کرُن صرف روز ژٕ ساودھان بہ ونے ژےٚ پنُن سمگر روٗپ پنُن کرشنم وندے جگت گرو